إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهدي الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. وقال النبي صلى الله عليه وسلم: كلمتان حبيبتان إلى الرحمن، خفيفتان على اللسان، ثقيلتان في الميزان، سبحان الله وبحمده، سبحان الله العظيم. شور ہے ہو گئے دنیا سے مسلمان نابود، شور ہے ہو گئے مسلمان دنیا سے نابود۔ ہم یہ کہتے ہیں کہ تھے بھی کبھی مسلم موجود۔ وضع میں تم ہو نصاریٰ، تمدن میں ہنود، یہ مسلمان ہیں جنہیں دیکھ کے شرمائے یہود۔ چوٗنٛکہِ اللہ تعالیٰ کٔرِن حافظ صٲبس عمرِ دراز عطا، یِمو پوٚر واریاہ وعظ۔ اگر أسۍ پٔزۍ پٲٹھۍ عمل پیرا آسو تہٕ یہِ چھُ سانہِ خٲطرٕ واریاہ۔ تہٕ بہٕ آسہٕ ییٚتہِ ذِمہٕ دار پنٕنۍ ذِمہٕ دٲری نِباوٕنۍ۔ حدیث مبارک چھُ، من سلم المسلمون من لسانه ويده۔ مُسلمان گوٚو سُہ، یِہنٛزِ زبٲنۍ تہِ خٲر، یِہنٛدیو اَتھو تہِ خٲر۔ اکھ گوٚو وعظ بوزُن۔ حافظ صٲب آو واریاہ دوٗرِ پٮ۪ٹھ۔ أکِل بلنہٕ کیو آسہِ نا ساروٕے بوٗزمُت ییٚتہِ چھُ اجتماع۔ شانگسہٕ کٮ۪ن چھَنا پتہ ییٚتہِ چھُ اجتماع؟ نوگام کٮ۪ن چھَنا پتہ ییٚتہِ چھُ اجتماع؟ وۄنۍ دٔپِو تُہۍ، نہ حظ، تِم کیٛازِ آیہِ نہٕ؟ اصل چھُ حدیث مبارک بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر یژھِ پروردگار۔ تُہۍ زٲنۍزیو، تُہۍ زٕ چھِو خۄش قسمت۔ یہِ چھُس نہٕ بہٕ ونان۔ حدیث مبارک چھُ، اذا اراد اللہ بعبد خیرا، ییٚمِس سۭتۍ خٲر چھُ یژھان پروردگار، استعملہ، تٔمِس چھُ کٲم ہٮ۪وان۔ ییٚلہِ یہِ وعظ پوٚر رسول کریٖمن صلی اللہ علیہ وسلم، بوزن وٲلۍ ٲسۍ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یِمو کوٚر عرض، یہِ کٲم ہیوٚن کیٛاہ چھُ معنی؟ اَسہِ نہ حظ توٚر فِکرِ یہِ کینٛہہ۔ تۄہہِ کوٚروٕ عرض، تۄہہِ کوٚروٕ حُکُم، تۄہہِ فرمووٕ استعملہ کٲم، اَسہِ نہ حظ توٚر یہِ فِکرِ یہِ کٲم ہیوٚن کیٛاہ چھُ معنی۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، یوفقہ لعمل صالح قبل الموت۔ ییٚمِس سۭتۍ مہربان چھُ رۄب گژھان، ییٚمِس سۭتۍ خٲر چھُ یژھان رۄب، تٔمِس چھُ گرِ کڑان، تَلہ مسجد وٕچھ پاور چھا، تَلہ مسجد وٕچھ مایِک چھا، تَلہ مسجد وٕچھ آب چھا۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، فٲیدٕ کیٛاہ چھُ؟ ییٚلہِ أسۍ سیٖرتِ مبارک چھِ پران، رسول کریم صلی اللہ علیہ وسلم سٕنٛزِ مسجد منٛز ٲس اکھ خاتوٗن۔ حافظ صٲب اوس وۄنۍ ونان مستوراتن ہٕنٛدۍ حقوٗق۔ یہِ خاتوٗن ٲس کرٛیٚہنہِ ژمہِ ہٕنٛز۔ یہِ ٲس مسجدِ ڈُوَن پھش دِوان۔ آز تہِ چھُ کانٛہہ گریُک خاندار، ہے، گریُک خاندار کتہِ؟ سُہ آز مسجد گوٚمُت، ڈُوَن پھش دِوان۔ سُہ آز دِوان نظر، پاور چھا اتہِ بنٛد، مایِک چھا ٹھیٖک، اتہِ ما پوٚژھ کانٛہہ۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ۔ أمِس خاتوٗنہِ ہُنٛد کوٚر تذکر رسول کریم صلی اللہ علیہ وسلمن، فرمونکھ، یارو، خاتوٗن چھَم نہٕ نظرِ گژھان، تٔمِس چھا خٲرٕے؟ نہ حظ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، سۄ گُزرے۔ فرمونکھ، بہٕ کیٛازِ کوٚروس نہٕ باخبر؟ یا رسول اللہ صلی اللہ علیہ وسلم، ہتہٕ حظ، اَسہِ زون نہٕ مُنٲسِب، تُہۍ ٲسِو تَمہِ ساتہٕ آرامس اندر، اَسہِ نہ حظ زون مُنٲسِب تۄہہِ بیدار کرٕنۍ۔ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، مےٚ ہٲیِو أمۍ سٕنٛز قبر۔ أمِس پوٚر قبرِ پٮ۪ٹھ جنازٕ رسول کریم صلی اللہ علیہ وسلمن۔ یہِ کیٛاہ ٲس کران؟ یہِ ٲس مسجدِ دِوان ڈُوَن پھش۔ اگر آز کٲنٛسہِ رۄب مہربان گژھِ، یہِ چھُنہٕ پانس تام کینٛہہ، اجتماع چھُنہٕ پانس تام یُن کینٛہہ، یہِ چھُ ییٚمِس سۭتۍ خٲر یژھِ پروردگار۔ آز چھِ أسۍ، تُہۍ چھِو وٕچھان حالات، تُہۍ وٕچھِو أسۍ کتِتھس چھِ، تُہۍ وٕچھِو ذِمہٕ دٲری کیٛاہ چھِ۔ وۄنۍ گوٚو اکھ چیٖز، وۄنۍ آیہِ نہٕ وعظ بوزنہٕ تہِ، بیٖٹھ گرِ۔ وۄنۍ آسہِ حافظ صٲبُن وعظ، صداے حقس کٔرِن عمرِ دراز پروردگار۔ یہِ حظ یہِ وٕنۍ کھالہِ وۄنۍ یہِ وعظ، وۄنۍ چھُکھ ژٕ گرِ بِہِتھ۔ بقولِ مولوی صٲب، پتہٕ چھُکھ ژٕ مٹرسس پٮ۪ٹھ بیٚہوان، لیکھان چھُکھ کمِٹ۔ پتہٕ چھُکھ ژٕ تمہِ انداز الفاظ لیکھان، امہِ سۭتۍ چھُکھ ژٕ پنُن آخرت تہِ کران برباد۔ کیازِ کانٛہہ انسان چھُ کلام کران کران توٚتتھس واتان، پتہٕ چھُ آسان أمِس مُمکِن، یہِ چھُ آسان ووتمُت جہنمس قریب۔ امی چھُ بحیثیت مسلمان اسہِ حق، من سلم المسلمون من لسانه ويده۔ مسلمان گژھِ پننہِ زبٲنۍ رٲچھ کرُن، پننٮ۪ن اتھن رٲچھ کرُن۔ کیازِ اسلامس یُس نۄقصان چھُ کوٚرمُت، سُہ چھُ کوٚرمُت چاپلوٗس انسانو۔ بہٕ ونو تۄہہِ مثال اکھ تہٕ أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ حدیث مبارک چھُ، لا يدخل الجنة قتات۔ فرمووُکھ، یہِ چاپلوٗس انسان، یہِ چُغل خور انسان، یہِ دُروے انسان گژھِ نہٕ جنتس دٲخل۔ انسان اور گۄناہ چھِ کتاب، أتھۍ اندر چھُ واقعہ۔ خۄجہِ درٛاو، أمِس چھُ غۄلام کٕنُن۔ یہِ چھُ لُکن دپان، ہے، غۄلام ما ہیٚیِہُن۔ أمِس چھُ صفت، یہِ چھُ نٮ۪ماز تہِ پران، روزٕ تہِ تھاوان، حیا تہِ، قرآن تہِ، تلاوت تہِ، گۄڈو ہیوٚر یزار تہِ، ریش تہِ، أمِس چھِ یِم سٲری چیٖز۔ أمِس غۄلامس چھِ 99 صفت۔ وۄنۍ گوٚو، اکھ کمزوری چھس، یہِ چھُ چاپلوٗس۔ ییٚتِچ کتھ ہوٚت، ہوٚتِچ کتھ یوٚت۔ بظٲہِر چھُ باسان یہِ سہل۔ اتہِ درٛاو خۄجا اکھ، أمۍ دوٚپ، ہتہٕ حظ، ییٚمِس 99 صفت آسن، وۄنۍ کۄس کمزوری چھس؟ خۄجا آو جذباتن منٛز، أمۍ خۄجن ہیوٚت یہِ غۄلام، نیوٗن گرٕ۔ یہِ چھُ نٮ۪ماز تہِ پران، یہِ چھُ تلاوت تہِ کران، یہِ چھُ صحفہِ تہِ نظر تھاوان، یہِ چھُ رٲچھ در، یہِ چھُ باحیا، أمِس چھِ سارے کالٹی۔ لیکن یُس أمِس پنُن فن اوس، أمۍ دوٚپ، بہٕ کۭتِس کالس روزٕ خاموش؟ بہرکیف یہِ آو پننہِ کامہِ پٮ۪ٹھ۔ أمۍ دوٚپ، بہٕ کرٕ پنٕنۍ کاروٲیی شروٗع۔ گوٚو گۄڈٕ خۄجہِ باے۔ خۄجہِ باے دوٚپُن، خانٛدار چھُے نہٕ ٹھیٖک، یہِ چھُے دٔچھُن کھووُر ژلان۔ خۄجہِ باے گٔے پریشان، دوٚپُن، اَسہِ اوس پانہٕ ؤنۍ ماے محبت، وۄنۍ کیٛاہ دٔلیٖل؟ أمۍ دوٚپُس، پرواے چھُنہٕ کینٛہہ، بہٕ چھُس پیٖرِل تہِ زانان۔ بہٕ چھُس پیٖرِل تہِ زانان، بہٕ زانان دٲدِس علاج تہِ کرُن۔ دوٚپنَس، پیٖر صٲب، مےٚ وَن تہٕ جلدی علاج کیٛاہ چھُ اَتھ؟ ژٕ وَن، ژٕ کَٹھ ہٮ۪کھا، ژٕ رۄپیَس 10,000 ہٮ۪کھا؟ یہِ آز مستوٗرات کران چھِ اکثر، یہِ سانٮ۪ن گرن ہُنٛد حال چھُ۔ گامس منٛز چھُ پیٖر سیدان، گامس چھِ ژھٹھ کھسان۔ اگر أسۍ وۄنۍ دپو، ہے، ؤکِل بلن آو پیٖر، لٲن لگہِ۔ أڑۍ آسن کین ہٮ۪تھ، أڑۍ آسن بٲتلہٕ ہٮ۪تھ، أڑۍ آسن لوٹہٕ ہٮ۪تھ، نہ حظ مولوی صٲب، یتھ دِ پھۄکھ ہنا۔ رسول کریم صلی اللہ علیہ وسلم فرمایو، ژےٚ چھُے نہٕ گرِ نٮ۪بر نیرُن پھۄکھ دِنہٕ خٲطرٕ کینٛہہ۔ تَلہ پننِس نیٚچوِس ہیٚککھ پانہٕ، پننِس بچس ہیٚککھ پانہٕ۔ الحمدللہ چھُ پرُن۔ مےٚ وَنیٛاو اوترٕ مفتی محمد یعقوب باباہس، مےٚ دوٚپُس، نہ حظ، مےٚ تہِ ہیٚچھناو۔ دوٚپُن، یہِ چھُنہٕ تیوٗت سخ کینٛہہ، ییٚمہِ آیہِ لُکو چھُ زونمُت۔ دوٚپُن، رۄب چھُم گواہ، بہٕ چھُس بٮ۪مارس دِوان پھۄکھ، صرف چھُس پران سورہ فاتحہ۔ دوٚپُن، اَمہِ پتہٕ چھُس پھۄکہٕ ہنا دِوان۔ دوٚپُن، تٔمِس چھُ رۄب العالمین شفا یاب کران۔ اگر آز دی کانٛہہ، تَس پتہٕ دی مول، دَپٮ۪س، ہے، ژٕ کُس گوکھ؟ نہ حظ، یہِ چھُ فلٲنۍ جایہِ واتُن، تَتہِ چھِ آتھوار لگان، تَتہِ چھِ بۄموار لگان۔ کیٛازِ وۄنۍ آیہِ تپٲرۍ سارنٕے۔ برونٛٹھ ٲسۍ آسان، ہے، یہِ گوٚو بریلوی پیٖر، یہِ گوٚو دیوبند پیٖر، یہِ گوٚو فلٲنۍ پیٖر، وۄنۍ چھُ اہلِ حدیث پیٖر تہِ الگ۔ یِم پیٖر تہِ کٔرۍ وۄنۍ اَسہِ الگ۔ یعنی یہِ چھُ حدیث چھُ، نہ حظ، رسول کریمن فرموو صلی اللہ علیہ وسلمن، میانہِ اُمتٕکۍ گژھن 70,000 جنتس دٲخل حساب و کتاب ورٲے۔ تِمن کیٛاہ آسہِ صفت؟ وعلی ربہم یتوکلون۔ یہِ حدیث پوٚر اَسہِ الحمدللہ۔ وۄنۍ گوٚو پتہٕ ییٚلہِ مٲدانِ عملس اندر چھِ وٕچھان، اتہِ چھِ أسۍ تہِ ڈگمگاوان، اتہِ چھِ اَسہِ تہِ قدم کمزورٕے۔ غرض أمۍ خۄجن دوٚپ، دوٚپُن، ہے، یہِ چھُنہٕ معاملہٕ سخ کینٛہہ، بہٕ نِمن یہِ۔ أمۍ ییٚلہِ کاروٲیی لٔج کرٕنۍ، دوٚپنس، خۄجہِ بٲے، خانٛدار چھُے نہٕ ٹھیٖک کینٛہہ۔ وۄنۍ گوٚو علاج تہِ زانہٕ بہٕ اتھ۔ علاج چھُ اتھ یِتھ کٔنۍ، خۄجہِ ییٚلہِ آرام ترٛایہِ، خۄجہِ سُنٛد وال چھُ مےٚ ضروٗرت۔ مےٚ چھُ أتھۍ پٮ۪ٹھ تٲویٖز بناوُن تہٕ معاملہٕ کرٕ بہٕ رفع دفع۔ خۄجہِ باے بامبرے، أمۍ دوٚپ، یہِ چھُ سہل میانہِ خٲطرٕ خۄجس وال ژٹُن، مستہٕ وال ژٹُن، داڑِ وال ژٹُن پننِس خانٛدارس، یہِ چھُنہٕ میانہِ خٲطرٕ سخ کانٛہہ۔ أمۍ کوٚر یہِ، دوٚپنس، بہٕ کرٕ یہِ کٲم أزۍ راتس انشاءاللہ۔ لیکن یہِ چاپلوٗس انسان گوٚو خۄجس، خۄجہِ صٲب، خانٛدارِنۍ چھِ زِ ہُشیار، خانٛدارِنۍ چھے نہٕ صحیح کینٛہہ، یہِ ہیٚکہِ کُنہِ تہِ ساتہٕ قٲتلانہٕ حملہٕ کٔرِتھ۔ چوٗنٛکہِ خۄجہِ باے چھِ پنٕنۍ کٲم کران تہٕ خۄجہِ روٗد حساس، خۄجہِ چھُ ہُشیار۔ خۄجہِ باے ییٚلہِ حملہٕ کرنہٕ خٲطرٕ گٔے، وال ژٹنہٕ خٲطرٕ، اتہِ اوس خۄجہِ، أمۍ اوس نہٕ آرام ترٛوومُت کینٛہہ، کیازِ یہِ اوس بے آرام گۄڈے بِچور گوٚمُت۔ أمۍ ییٚلہِ خۄجہِ باے وٕچھ ہُہ ہتھیار ہٮ۪تھ، أمۍ کٔر أمِس ہتھیارس تھپھ، أمۍ کوٚر أمِس بسم اللہ، اللہ اکبر، أمۍ نی خۄجہِ بایی مٲرِتھ۔ امہِ پتہٕ ییٚلہِ خۄجہِ سُنٛد معاملہٕ، مثلاً خاندارنہِ ہُنٛد معاملہٕ، اَندیو بایو بوٗز، یِم آے، یِمو کوٚر خۄجس پٮ۪ٹھ حملہٕ۔ انسان اور گۄناہ چھُ، أتھۍ کِتابہِ اندر چھُ لیکھان، أمۍ حالاتو بِگڑٲے تیٖتۍ، اَتہِ گٔے واریاہ قتل۔ اللہ تعالیٰ چھُ، مےٚ ؤنۍ یہِ کتھ اوترٕ تہِ، رب العالمین چھُ تۄہہِ تہِ مےٚ۔ أسۍ چھِنہ ییٚتھس بِہِتھ، اگر تۄہہِ لگِوٕ مےٚ متعلق پتہ بہٕ کوتاہ نالایق چھُس، تُہۍ دٔپِو، "مولوی صٲب، ژٕ نیر حظ۔" یعنی اَسہِ چھِ پننہِ پننہِ آیہِ سارنٕے گۄناہ۔ وۄنۍ چھِ کٲنٛسہِ کم پہمتھ، کٲنٛسہِ چھِ زیادٕ۔ مثلاً، أسۍ وٕچھو نٮ۪مازِ ہُنٛد معاملہٕ، اتھ اندر آسہِ کمزوری۔ أسۍ وٕچھو تلاوتُک معاملہٕ، اتھ اندر آسہِ کمزوری۔ أسۍ وٕچھو بینکس سۭتۍ معاملہٕ، اتھ اندر چھِ أسۍ ملوث۔ أسۍ وٕچھو ہمسایہِ گٔری کمزوری، اتھ اندر چھِ أسۍ ملوث۔ یعنی پرٛٮ۪تھ حیثیت اگر أسۍ پننِس پانس کُن نظر دِمو، کینٛہہ نتہٕ کینٛہہ خٲمی تہٕ کمزوری چھِ اَسہِ۔ لیکن مےٚ ؤنۍ اوترٕ تی کتھ، تُہۍ چھِو پَے رۄب کوٗتاہ چھُ اَسہِ مہربان تہٕ کوٗتاہ چھُ رۄب اَسہِ سۭتۍ محبت کران۔ تُہۍ چھُوا وٕچھمُت قرآنس اندر یا حدیثس کُنہِ جایہِ، رۄب چھُ اَسہِ آلو کران، تو سوٗدریا، تو شرابیا، تو بے نمازیا؟ کُنہِ جایہِ چھُنہٕ آلو کوٚرمُت۔ گۄناہ گار آسنہٕ باوجوٗد ییٚلہِ اَسہِ رۄبن آلو کوٚر، رۄبن ووٚن، یا عبادی، تو میانہِ بندہ۔ حتیٰ کہ بندٕ کُس چھُ؟ یہِ چھُ نٮ۪مازٕے پران۔ بندٕ کُس چھُ؟ یہِ چھُ بٲتل ہٮ۪تھ آسان۔ بندٕ کُس چھُ؟ أمِس چھُ گۄناہن ہٕنٛدۍ ڈیر سۭتۍ۔ لیکن رۄبس وٕچھِو محبت پننٮ۪ن بندن سۭتۍ۔ آز وٕچھِو تُہۍ کٔشیٖرِ ہُنٛد حال۔ آز وٕچھِو تُہۍ سوشل میٖڈیاہس پٮ۪ٹھ۔ آز چھِ گاندربلٕکۍ کتہِ چھِ؟ تِم چھِ نٮ۪بر گٔمٕتۍ اجمیٖر۔ گژھُن گٔیاو وۄنۍ پوٚزُے۔ آز آیہِ میٖڈیاہس پٮ۪ٹھ یہِ کتھ، دپان، نہ حظ ظُلُم، نہ حظ أسۍ چھِ لژھِ گٔمٕتۍ، نہ حظ اسہِ چھُنہٕ وزنٕے۔ میٖڈیاہس پٮ۪ٹھ آیہِ یہِ کتھ، ییٚلہِ تِمن پرٛژھُکھ، تۄہہِ کیٛاہ چھُو باسان کعبۃ اللہس متعلق؟ تِمو دوٚپ، اسہِ چھُ حج وسان نکھٕ کتہِ؟ اجمیٖر تہِ۔ یہِ چھُ قومُک حال، یہِ چھُ مسلمان ولان۔ اہن حظ، حج حظ، یہِ چھُ سیوٚد رٮ۪تھ تہِ مُقرر، جاے تہِ مُقرر۔ کٲشُر چھُس گاندربلُک ونان، دپان چھُس، اسہِ چھُ ییٚتی سکوٗن میلان، اسہِ چھُ ییٚتی قرار میلان، اسہِ چھُ عمرہ ییٚتی نکھٕ وسان، اسہِ چھُ حج باسان۔ تُہۍ وٕچھِو کیٛاہ چھِ سٲنۍ حالت۔ اگر تُہۍ ہنا پتھ پہن پٔتمِس ہفتس منٛز گٔژھِو، میٖڈیا چھُ رٕژ کٲم کران۔ میٖڈیا تھرٛوٗ وٲژ اسہِ نِش یہِ کتھ تہِ۔ تتہِ ٲسۍ کینٛہہ نوجوان، تِم ٲسۍ دِوان بیان، دپان ٲسۍ، کٲشِریو بچٲیہُکھ پننہِ ماجہِ، کٲشِریو بچٲیہُکھ پننہِ کورِ، اجمیٖر متہٕ ییٖتو، کیازِ یور یِتھ چھو آسان یِم بِہارٮ۪ن سۭتۍ پھیران۔ کٲشُر چھُ آز ونان، اتہِ چھُ حج نکھٕ وسان۔ کٲشُر چھُ ونان، یہِ گوٚو ہٮ۪نٛدن نبی۔ تُہۍ وٕچھِو، أسۍ کتہِ تھس چھِ۔ یہِ چھُ رۄب شفیق تہٕ مہربان اسہِ، ییٚمِس رۄبس سۭتۍ أسۍ یہِ نافرمٲنی کران، تیٚلہِ تہِ چھُ آلو کران، یا عبادی، تو میانہِ گۄناہ بندہ، تو ونان کیٛاہ چھُکھ ژٕ؟ ژےٚ نا اوسُے یہِ ونُن کینٛہہ، ادٕ وۄنۍ ووٚنُتھ۔ آلو چھُ تیٚلہِ تہِ کران، یا عبادی، اے میانہِ بندٕ، انکم تخطئون باللیل والنہار، ژٕ چھُکھ راتُل تہِ گۄنہن اندر گُزاران، دۄہ تہِ گۄنہن اندر گُزاران۔ ژےٚ چھی کھۄرٕ پٮ۪ٹھ کلس تام صرف گۄناہ۔ رۄب ونان امہِ پتہٕ، فاستغفرونی، تلہ منٛگ معٲفی، تلہ کر سرنڈر، تلہ یہِ گژھ نٲدِم۔ رۄب چھُ وعدٕ کران، اغفر لکم، بہٕ کرے مغفرت۔ اسہِ چھُ یِہوٚے یقیٖن، اسہِ چھُ یِہوٚے پژھ، نتہٕ کیازِ آیہِ أسۍ؟ آز اوس موسم تہِ سردی ہُنٛد، آز چھُ چِلَے کلان، روٗد تہِ اوس پٮ۪وان۔ ؤکھِل بلٕکۍ واریاہ افراد مےٚ نظرِ گژھان، یِم لۄکٕٹۍ لۄکٕٹۍ گوٚبٕرۍ مےٚ نظرِ گژھان، یِم کیازِ آیہِ؟ وٕنکٮ۪ن آسن اکثر لُکھ گرِ، یِم ہیٖٹرن نزدیٖک آسن، یِم حمامن منٛز آسن بِہِتھ، یِم وٕشنیر آسن کران، أسۍ کیازِ آیہِ؟ کُس تام چیٖز چھُ، کۄس تام کمزوری چھِ اَسہِ؟ تٔمی چیٖزن أنۍ أسۍ یتھ مسجد اندر۔ وۄنۍ گوٚو پژھ تہٕ یقیٖن تھاوو أسۍ، آز کرِ سانٮ۪ن گۄنہن مغفرت پروردگار۔ مسلمان گژھِ امہِ مغفرت خٲطرٕ چھُ واریاہ کینٛہہ پٮ۪وان۔ اکھ گوٚو واز بوزُن، الحمدللہ یُس تۄہہِ بوٗزوٕ، حافظ صٲبس کٔرِنۍ مےٚ ووٚن عمرِ دراز عطا پروردگار، مےٚ اوس نہٕ صحت ٹھیٖک کینٛہہ، مےٚ دوٚپ أمِس گوٚبرس سۭتۍ کرو ملاقات تہِ، تہٕ سُے بنیو سبب بہٕ آس، نتہٕ اوس نہٕ مےٚ صحت ٹھیٖک کینٛہہ۔ یہِ مغفرت حٲصِل کرنہٕ خٲطرٕ ییٚلہِ اعلان ٲسۍ کران پیغمبر کریم صلی اللہ علیہ وسلم، اوترٕ ووٚن ڈاکٹر صٲبن اکھ حدیث مبارک، حتیٰ کہ تٔمۍ ؤنۍ الفاظ ویٹھی پہمتھ، دوٚپُن شاید آسِوٕ تۄہہِ یہِ حدیث گۄڈٕنِکہِ لٹہِ بوٗزمُت۔ الحمدللہ، اسلام آباد کیو خطیبو آسہِ واریاہ لٹہِ سُہ حدیث مبارک پوٚرمُت، خاص کر مشتاق احمد ویری صٲبن، اللہ تعالیٰ کٔرِن تٔمۍ سٕنٛز رِہٲیی جلدی۔ پتہٕ ووٚن تٔمۍ، دوٚپُن، حدیث مبارک چھُ بخاریس اندر، تۄہہِ منٛز چھا کانٛہہ، یہِ کوٚر صحابۃ الکبارن سوال حضرت رسول کریم صلی، تۄہہِ منٛز چھا کانٛہہ سُہ ییٚمِس پننہِ مالہٕ کھۄتہٕ ٹوٹھ آسہِ وٲرث سُنٛد مال؟ کٲشِر پٲٹھۍ اگر بہٕ تۄہہِ سوال کرہو، تۄہہِ منٛز چھا کانٛہہ سُہ ییٚمِس پننہِ مالہٕ کھۄتہٕ بیٚیہِ سُنٛد مال آسہِ ٹوٹھ؟ تُہۍ ؤنِو سیوٚد جواب، ہتہٕ حض مولوی صٲب، یہِ کُس وَنہِ؟ ہر کٲنٛسہِ حض چھُ پنُن مال ٹوٹھ آسان۔ گوٚو، أسۍ تہِ چھِ اعتراف کران، اسہِ سارنٕے چھُ پنُن مال پانس پانس ٹوٹھ۔ امہِ پتہٕ فرموو رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، پنُن مال گوٚو سُہ، پنُن مال گوٚو سُہ یُس تۄہہِ پننہِ زندگی منٛز پننہِ اتھٕ خرچٲیِو۔ وُنہِ چھُ مول آسان سرٛانہٕ پٮ۪ٹھ پیٚٹھٕے، وُنہِ چھُنہٕ آسان أمِس برابر زُو درٛامُت، شُرٮ۪ن چھُ گژھان اختلاف۔ دَپان چھُس، نہ، ٹوٹھن چھُے تھوٚمُت یہِ ہن مےٚ، ٹوٹھن چھُے تھوٚمُت ہُہ ہن مےٚ۔ تِم آسان رتہٕ مہراز أکِس اکھ کران۔ مول آسان وُنہِ سرٛانہٕ پٮ۪ٹھ پیٚٹھٕے، أمِس نہٕ سرٛان تہِ آسان تِمو دیُتمُت۔ امی فرموو رسول کریم صلی اللہ علیہ وسلمن، میانہِ اُمتیا، چون گوٚو سُہ، یہِ ژٕ پننہِ زندگی منٛز پننیو اتھو دِکھ۔ امی ییٚلہِ اعلان کوٚر رسول کریم صلی اللہ علیہ وسلمن، صحابو، آز چھم ضروٗرت، کُنہِ ساتہٕ ٲسۍ پنُن دامانہِ مبارک پھٔہلاوان، آز چھُ مسجدِ وسعت کرنٕچ ضروٗرت، آز چھُ مسجدِ یہِ چیٖز اننٕچ ضروٗرت۔ تتھ سا کُس کُس دِیہِ؟ فاروق اعظمن دوٚپ رضی اللہ تعالیٰ عنہ، دوٚپُن، آز آو موقعہٕ، آز نِمہٕ بہٕ سبقت صدیق اکبر رضی اللہ تعالیٰ عنہس۔ آو مال ہٮ۪تھ، مالس کٔرِن زٕ حصہٕ، آو خدمت اقدسس اندر۔ اے عمر رضی اللہ تعالیٰ عنہ، کیٛاہ ہٮ۪تھ آکھ؟ دوٚپُن، یور یہِ اوٚنُم، ومثلہ، یی تھووُم پننِس گرس اندر۔ کٲشِر پٲٹھۍ گوٚو، مالس حض کٔرِم زٕ حصہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھس پتہ شاید نِمہٕ بہٕ سبقت۔ آو صدیق اکبر رضی اللہ۔ اے صدیق اکبر، کیٛاہ اوٚنُتھ؟ دوٚپُن، سورُے حض یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲوِس، گرِ کیٛاہ تھووُتھ؟ دوٚپُن، نہ حض، مےٚ گژھِ رٲضۍ رۄب گژھُن، مےٚ گژھِ رٲضۍ محمد رسول اللہ صلی اللہ علیہ وسلم گژھُن، مےٚ کیٛاہ چھُ ضروٗرت؟ تُہۍ آیوٕ یور، اکھ بوٗزوٕ واز، بیٚیہِ چھِ مےٚ گُزٲرِش، چوٗنٛکہِ ہمیشہِ گژھِ خرچاوُن۔ یہِ تُہۍ حالات چھِو آز وٕچھان، بٮ۪مارِ وولمُت نال، پریشٲنی وولمُت ناو، اتھ چھُ حدیث مبارک چھُ سیوٚد، داووا مرضاکم بالصدقہ۔ پننٮ۪ن بٮ۪مارٮ۪ن کٔرِو علاج، پننٮ۪ن پریشٲنین کٔرِو علاج خرچاونہٕ سۭتۍ۔ بحیثیت مسلمان گژھِ اَسہِ پست یقیٖن آسُن، یہِ کلام چھُ درٛامُت از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ گژھِ پَس آسٕنۍ، اَسہِ گژھِ یقیٖن آسٕنۍ، ییٚلہِ أسۍ خرچاوو پٔزۍ پٲٹھۍ، مسٲیلو تہٕ مُشکِلاتو منٛز کَڑِ اَسہِ نٮ۪بر پروردگار۔ تہٕ أسۍ چھِ گُزٲرِش تۄہہِ صاحبن کران، یِتی زٕ چھِو تُہۍ، تِتی زٕ پننٮ۪ن چندن ترٛٲیِو تُہۍ اَتھٕ بسم اللہ کٔرِتھ۔ أسۍ ٲسۍ ٹٮ۪نٛگہٕ مُلۍ تہِ، مےٚ باسان تَتہِ سَمے واریاہ پونٛسہٕ۔ تِمو وُچھ نہٕ پَتہٕ پَتھ برونٛٹھ کینٛہہ، تِمو دیُت واریاہ پونٛسہٕ، تِمو خرچو واریاہ پونٛسہٕ۔ چوٗنٛکہِ أسۍ تہِ چھِ آز تۄہہِ اپیٖل کران، محترم رشیٖد صٲب ترٛایہِ بسم اللہ کٔرِتھ گۄڈٕ یہِ حض یہِ غلام نبی شیخ۔ یہِ چھُ غلام نبی شیخ حض، یِم حال حالٕے چھِ گُزریمٕتۍ، تِہنٛدِ ذٔریعہٕ چھُ آمُت 1000 رۄپیہِ۔ پروردگارس منٛگو رب العالمین تِمن کر مغفرت، رب العالمین لرِ لرِ کرُکھ جنت نصیب، رب العالمین جنت الفردوس کرُکھ عطا۔ اللہ تعالیٰ ہن چھو یٲری کٔرمٕژ۔ واللہ چھُ پونٛسہٕ یِہوٚے، روزوُن چھُ یِہوٚے، پوشوُن چھُ یِہوٚے۔ ییٚلہِ قبرِ منٛز وٕچھِو تۄہہِ ییٖوٕ ضروٗرت، ییٚلہِ محشر وٕچھِو تُہۍ تَتہِ ییٖوٕ ضروٗرت، ییٚلہِ پُلہِ صراط وٕچھِو تُہۍ تَتہِ لَگِوٕ یہِ پونٛسہٕ ضروٗرت۔ پَتہٕ ژَلہِ تَتہِ اِنسانَس کرٛٮ۪کھ نِتھ، واے مےٚ کیٛازِ چھُنہٕ سورُے خرچومُت؟ خرچاوُن گوٚو یی، فٲیدٕ چھُ أتھۍ چیٖزَس اَندَر، أسۍ چھِ خرچاوان۔ اَکھ حدیث مبارک تہٕ أتھۍ پٮ۪ٹھ کَرٕ بہٕ اختتام، تیٖتِس کالَس ترٛٲیِو تُہۍ سٲری چندن اَتھٕ۔ رسول کریٖمن فرموو صلی اللہ علیہ وسلم، صُبحٲے چھِ زٕ ملک اظہار گژھان، نمودار گژھان، یِمو منٛز چھُ اکھ دعا کران، اے میانہِ رۄبہٕ، تتہِ چھُنہٕ لیٖکھِتھ ناو کینٛہہ، بہٕ ونہٕ، چوٗنٛکہِ عبدالرحمان صٲب چھُ مےٚ بُتھِ، بہٕ ونہٕ أمۍ سُنٛدُے ناو۔ پروردگارا، عبدالرحمانس چھُتھ سوٗزمُت، پروردگارا، أمِس چھِ مسجد خٲطرٕ گژھان تتہِ تہِ دِوان، درسگاہ خٲطرٕ تتہِ تہِ، یتیٖمن، مۄنڈن، مسکیٖنن ہُنٛد، پروردگارا، یہِ چھُ سارنٕے ہُنٛد خیال تھاوان۔ یہِ ملک چھُ دعا کران، پروردگارا، أمِس چھُتھ سوٗزمُت، اَہنٛدِس مالس کر برکت۔ بیٛاکھ ملک چھُ اتھ پٮ۪ٹھ کران آمیٖن۔ ملک چھُ دعا کران، ملک چھُ آمیٖن کران۔ حدیث مبارک چھُ بخاریس اندر۔ فرموو رسول کریمن صلی اللہ علیہ وسلم، پروردگارا، یہِ چھُ میون اُمتی، أمۍ خرچو، اَہنٛدِ خٲطرٕ چھُ اکھ ملک دعا کران، بیٛاکھ چھُس کران آمیٖن۔ بیٚیِس متعلق، أمِس تہِ خۄدایَن سوٗزمُت، أمِس تہِ رنٛگہٕ بنٛگلہٕ، أمِس تہِ گٲڑۍ، أمِس تہِ باغ، أمِس تہِ آسُن، أمِس تہِ بینک بیلنس۔ وۄنۍ گوٚو أمِس نہٕ خرچاونُک توفیٖقا، یہِ کھوژان، دَپان اگر بہٕ رۄپیہِ 1000 دِمہٕ، تَتہِ کوٗتاہ روزِ؟ تَتہِ کوٗتاہ روزِ؟ یہِ ملک چھُس دَپان، پروردگارا، أمِس چھُ سوٗزمُت۔ رۄبا، یہِ چھُے نہٕ دِوان چانٮ۪ن کامٮ۪ن اندر۔ رۄبا، بہٕ ملک چھُس یہِ زارٕ پار کران، بہٕ چھُس یہِ دعا کران۔ پروردگارا، أمۍ سُنٛد مال کر برباد۔ بیٛاکھ ملک چھُ اتھ پٮ۪ٹھ ٲمیٖن کران۔ پتہٕ وٕچھِو تُہۍ یِم، پتہٕ وٕچھِو تُہۍ یہِ مال کِتھ کٔنۍ چھُ برباد گژھان۔ وٕنۍ اوس سُہ کُٹے صٲب ونان، پتہٕ انان یہِ گٮ۪ون وول، تٔمِس دِوان 1,00,000 رۄپیہِ۔ ییٚلہِ مسجد وٲلۍ چھِس گژھان، تتہِ دِوان 100 رۄپیہِ، نتہٕ دِوان ژھیوٚنمُت 10 رۄپیُن۔ مثلاً، یہِ چھُ سون حال، کیازِ أسۍ چھِنہ مولوی، اَسہِ چھِنہ پتہ، اَسہِ چھُنہ واسطہٕ پٮ۪وان وۄنۍ لُکن سۭتۍ۔ ییٚلہِ خۄداے سٕنٛدِ رضا خٲطرٕ تتہِ نہٕ نظرِ گژھان، کیازِ أمِس چھِ شیطان سٕنٛز کتھ آسان۔ شیطان چھُس دپان، تو اگر ژےٚ مسجد دِتُتھ، زیادٕ کھۄتہٕ زیادٕ کری، یہِ چھُ نوگامُک محمد الطاف لون، یہِ کری اعلان، نفر چھِ یِمٕے 20 برونٛٹھ کن، یِم بوزنی، بیٚیہِ کُس بوزی ژےٚ؟ وۄنۍ ییٚلہِ پگاہ چھُ آسان ہُہ مٲنٛزِ رٲژ، تو کرو ڈیکوریشن، ہو گٮ۪ون واجِنۍ گژھِ آسٕنۍ، یہِ گژھِ عٲلی شان آسٕنۍ۔ اوٚت چھُنہ واریاہن سالس یُن، اتی گژھِ چون، یعنی لُکھ دپن، آہا، واقعی اوس تتہِ شوٗبہِ دار۔ یہِ چھُ أمِس شیطان سٕنٛز کتھ۔ رۄب دپان، اگر میانہِ رضا خٲطرٕ دِکھ، بہٕ کرس مغفرتس اُمیدوار۔ وۄنۍ وٕچھو أسۍ، اسہِ چھا شیطان سُنٛد مانُن کِنہٕ رۄب سُنٛد مانُن؟ رۄب چھُ دپان، بہٕ کرہو مغفرت۔ شیطان دپان، کھجل خٲری۔ بیٚیہِ کیٛاہ؟ شیطانس نِش چھِ کھجل خٲری، رۄبس نِش چھُ مغفرت۔ وۄنۍ چھُ وٕچھُن مُسلمانس، مےٚ چھا ضروٗرت مغفرت کِنہٕ کھجل خٲری؟ یہِ چھُ پتہٕ وقتٕکۍ حالات تقاضہٕ کران۔ تہٕ رب العالمینس منٛگو، پروردگارا، یتھ بستی اندر چھُ حال حالٕے گُزریومُت۔ یہِ کُس؟ تُہُنٛد؟ عبدالرشید صٲب، عبدالرشید صٲب دِوان 500 رۄپیہِ، اللہ تعالیٰ کٔرِنَس یہِ نذران قبوٗل۔ یَتھ بستی اندر چھُ حال حالٕے تۄہہِ گُزریومُت جوان سال عبدالرشید ڈار صٲب، حتیٰ کہِ یَتھ چھُ وَنن وول ووٚنمُت، کبھی زندگی روح کو بیدار کرتا تھا، وہی اب سو رہے ہیں قبر کی تاریک منزل میں۔ انسانس چھُ یاد تھاوُن، اسہِ تہِ چھُ اکہِ دۄہ مرُن، لیکن ولا تموتن الا وانتم مسلمون۔ اللہ تعالیٰ ہس منٛگو، پروردگارا، تٔمِس کر مغفرت۔ پروردگارا، تٔمِس کر مغفرت، لرِ لرِ کرُس جنت نصیب، جنت الفردوس کرُس عطا۔ رب العالمینس منٛگو، چونکہ یتھ اندر چھِ واریاہ ناو، مےٚ چھنہٕ عٲنکھ سۭتۍ کینٛہہ، یہِ چھُنہ بُجرُک تقاضہٕ۔ بُجرُک تقاضہٕ چھُ یی، اگر رشید صٲب کانٛہہ کانٛہہ ونہِ تہٕ بہٕ کرٕ دعا۔ رشید ڈار چھُ۔ عبدالرشید ڈار صٲب، أمۍ سُنٛد کوٚر مےٚ، بیٚیہِ چھِ راجہ بیگم چھِ مےٚ، یہِ ہسا یہِ غلام حسن پٹوٲرۍ سٕنٛز خانٛدارِنۍ۔ راجہ بیگم یۄس حال حالٕے چھِ گُزریمٕژ۔ سارہ بیگم، یۄس یہِ مقدم سٕنٛز۔ تٔمۍ سٕنٛز بیٚنہِ نا؟ بیٚیہِ چھِ غلام نبی شیخ، تہٕ رئیس احمد، ییٚمِس سُلہٕ کاکُن۔ اہن حظ۔ تہٕ بیٚیہِ چھِ زینب، ییٚمِس ہسا گُل میٖر موج، ییٚمِس ہسا یِم تازٕ تازٕ، تہٕ بیٚیہِ چھِ یہِ محموٗدہ، یہِ چھِ بٮ۪مار۔ تۄہہِ بوٗزوٕ، غلام حسن ڈار۔ تۄہہِ بوٗزوٕ، الحمدللہ، ناو بوٗزِو تُہۍ۔ رب العالمینس کرو زارٕ پار، رۄبا یِمن سارنٕے کر مغفرت۔ رب العالمین لرِ لرِ کرُکھ جنت نصیب، جنت الفردوس کرُکھ عطا۔ پروردگارا، بیٚیہِ چھِ زارٕ پار کران، یتھ گامس اندر چھِ واریاہ بٮ۪مار۔ رۄبا، یتھ گامس اندر چھِ واریاہ بٮ۪مار، یِمن اندر محترم نثار صٲبٕنۍ گرٕ واجِنۍ تہِ چھِ۔ پروردگارا، مےٚ سان رب العالمین سارنٕے بٮ۪مارن بخش شفا، شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا، شفایہِ کٲمل کر عطا، شفایہِ عاجل کر عطا۔ رب العالمین سانٮ۪ن حالن پٮ۪ٹھ کر رحم، رۄبا سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ پروردگارا، ییٚتہِ چھُ محترم محمد سعید صٲب، دپان چھُ صُبحٲے آمُت۔ رب العالمین زارٕ پار چھِ کران، حال حالٕے چھُ أمِس پِتُر گُزریومُت۔ باقین امواتن سان، یِم یِہنٛدِس گرس اندر گُزریمٕتۍ، رب العالمین سارنٕے کرُکھ لرِ لرِ جنت نصیب، جنت الفردوس کرُکھ عطا، جنت الفردوس کرُکھ عطا، جنت الفردوس کرُکھ عطا۔ رب العالمین بیٚیہِ چھِ منٛگان، رب العالمین بیٚیہِ چھِ منٛگان، کیازِ وٕنکٮ۪ن چھُ رُت وقت۔ چوٗنٛکہِ مےٚ ؤنۍ اوترٕ تہِ یہِ کتھ، آز تہِ ونہٕ بہٕ یہِ کتھ۔ سُہ گوٚو، ییٚلہِ حضرت یونس علیہ الصلوۃ والسلام گاڈِ ہٕنٛدِس شِکمس اندر ہٮ۪نہٕ آو، گاڈِ ہٕنٛدِس شِکمس اندر ہٮ۪نہٕ آو، گاڈِ آو وننہٕ، یہِ چھُے نہٕ ژےٚ غذا کینٛہہ، یہِ چھُے نہٕ ژےٚ ہضم کرُن کینٛہہ، بلکہِ أمِس چھِ جاے دِنۍ۔ حضرت یونس علیہ الصلوۃ والسلام گاڈِ ہٕنٛدِس شِکمس اندر آلو کران رب العالمینس، لا الہ الا انت سبحانک انی کنت من الظالمین۔ علماء کرام لیکھان، حضرت یونس علیہ الصلوۃ والسلامس آسہٕ ترٛےٚ انہِ گٹہٕ۔ اکھ ٲس رٲژ ہٕنٛز انہِ گٔٹ، بیٛاکھ ٲس گاڑِ ہٕنٛدِ شِکمٕچ انہِ گٔٹ، بیٛاکھ ٲس یعنی امہِ آبٕچ انہِ گٔٹ۔ یِمن ترٛٮ۪ن انہِ گٹن اندر کوٚرُن آلو رب العالمینس۔ اگر اسہِ تہِ أمِس رۄبس تگہِ آلو کرُن، اور ییٚلہِ رب العالمینس آلو کوٚرُن، اعتراف کوٚرُن، رب العالمینن دیُتُس نجات، رب العالمینن کوٚر آزاد۔ اور امہِ پتہٕ چھُ رۄب اسہِ ونان، "وَكَذَلِكَ نُنْجِي الْمُؤْمِنِينَ۔" تو مومنو، مسلمانو، اگر تۄہہِ تہِ تگوٕ منٛگُن، یِتھ کٔنۍ سُہ کوٚرُم آزاد، تِتھ کٔنۍ کرہو تُہۍ تہِ آزاد۔ تہٕ بیٚیہِ چھم لاسٹس پٮ۪ٹھ گُزٲرِش، سۄ گٔے ییٚمہِ انداز، چوٗنٛکہِ أسۍ چھِ وٕنکٮ۪ن مسجدِ منٛز بِہِتھ، ییٚتہِ چھُ وٕشنیر تہِ الحمدللہ، حمامس تہِ چھُ وٕشنیر الحمدللہ۔ پنُن گرٕ گژھو، تتہِ آسن گرٕ بٲژ پراران، تتہِ آسہِ موج پراران، تتہِ آسہِ گرٕ واجِنۍ پراران، یورٕ گٔژھِتھ دِنہٕ گۄڈٕ سِنِس وٕشنیر، پتہٕ کھٮ۪مو أسۍ توٚت توٚت غذا انشاءاللہ۔ لیکن اسہِ چھُ یہِ حظ یہِ کھوٗلمُت یتھ تحصیلس اندر اکھ ادارٕ اکھ، ییٚتہِ أسۍ حفظِ قرآن چھِکھ بچہِ کرناوان۔ اتھ حفظِ کِس کلاسس اندر چھِ اسہِ 15 بچہِ، یِم تتہِ حفظِ قرآن چھِ کران۔ امی ووٚن نا مےٚ، "یا ایھا الذین آمنوا لم تقولون ما لا تفعلون۔" اتھ تناظرس تحت چھو تۄہہِ تہِ ذمہٕ دٲری۔ یہِ چھُنہٕ ضروٗری تُہۍ گٔژھِو دعوتس پرٛارٕنۍ، بلکہِ گژھِ پانہٕ توٚتتھس گژھُن۔ اتھ ادارس اندر چھِ اسہِ 15 بچہِ پران، یِمن اندر اکھ آماد تہِ چھُ، یِم چھِ کران حفظِ قرآن۔ اور اکثر بیشتر چھُس بہٕ تور گژھان۔ یتھ چِلے کلان کِس موسمس منٛز تہِ گوس بہٕ اکہِ دۄیہِ لٹہِ تور۔ مےٚ وُچھ تِم 3 بجہِ یا 2 بجہِ تِم ادارس اندر دٲخل گژھان۔ اور صبحن چھِ، کیازِ اسہِ تھٲو تِمن دُنیٲوی تعلیٖم تہِ یَلہٕ۔ اسہِ دوٚپ تِمن، پٔرِو دُنیٲوی تعلیٖم تہِ، اتھ سۭتۍ سۭتۍ کٔرِو تُہۍ حفظِ قرآن تہِ۔ یِم بچہِ چھِ انان دۄہلہِ 2 بجہِ۔ اکھ گوٚو، مےٚ ووٚن نا، واز بوزُن، بیٛاکھ گوٚو ہنا غورٕ فِکر کرُن۔ 2 بجہِ چھِ انان یِم غذا، یِم خانہٕ باین ہٕنٛدۍ شُرۍ، حتیٰ کہِ تۄہہِ چھو پتہٕے سۄ بستی کیٛاہ چھِ تقاضہٕ کران، دجہِ ؤلِتھ چھُ آسان تِمن سُہ غذا۔ تِمن ما چھُ سٲنۍ پٲٹھۍ ہاے فاے ٹِپن تہٕ تٔتھۍ منٛز انن، تِم چھِ انان تِمن بانن منٛز سُہ غذا۔ اوترٕ وُچھ مےٚ أکِس جایہِ بانہٕ کھٲلِتھ۔ مےٚ ووٚن تِمن، یتھ منٛز کیٛاہ چھُ؟ دوٚپُکھ، نہ حظ، کِہیٖنۍ نہٕ۔ مےٚ دوٚپُکھ، نہ، توتہِ ؤنِو۔ دوٚپُکھ، یہِ حظ چھُ یِمن بچن ہُنٛد غذا۔ یہِ چھِ یِم 3 بجہِ انان چِلے کلانس منٛز۔ مےٚ ؤنِو، 8، 8:30 کھٮ۪ن یِم غذا، اتھ غذہس کیٛاہ حیثیت آسہِ؟ امہِ غذہٕچ پوزیشن کیٛاہ آسہِ روزان؟ وۄنۍ ؤنِو تُہۍ، اسہِ کیٛاہ یی فٲیدٕ یِمن بچن ہُنٛد؟ اگر یِم حفظِ قرآن کرن، یِم بنن حافظِ قرآن، مُمکِن چھُ یِم ما دِن پگاہ سٲنِس حقس اندر گوٲہی، پروردگارا، اسہِ آس نہٕ مٲلِس ماجہِ سکت، قرآن اننس سُمتھ، غذا مہیا کرنس سُمتھ، لباس اننس سُمتھ۔ پروردگارا، یہِ اوس ؤکیٖل بننُک مسلمان۔ یہِ اوس رٮ۪تۍ دِوان 500 رۄپیہِ اَتھ اِدارَس، یہِ اوس 1000 رۄپیہِ اَتھ اِدارَس دِوان۔ پروردگارا، اَسہِ گٔے یہِ کِتاب چٲنۍ سہل پَرٕنۍ تہٕ آسان۔ عرشہِ والہِ آگہٕ، أسۍ چھِ یَتھ زارٕ پار کران۔ پروردگارا، سٲنۍ سُفٲرِش کر قبوٗل أہنٛدِس حقس اندر۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، یِہٕنٛز سُفٲرِش کرِ قبوٗل پروردگار، یِم حافظِ قرآن آسن۔ امہِ خٲطرٕ چھِ، امہِ ادارٕ خٲطرٕ واتہِ تُہۍ وقتس پٮ۪ٹھ یوٚتتھس انشاءاللہ۔ جلدی سوزو أسۍ تۄہہِ یورٕ فارم انشاءاللہ، یعنی بینک فارم آسہِ۔ پتہٕ تُہۍ اللہ تعالیٰ توفیق دِیہِ، 200 دیٖوا، 500 دیٖوا، 1000 دیٖوا، یہِ ادارٕ چلاوہون انشاءاللہ۔ کیازِ پتہٕ چھُ ماہِ رمضانس اندر اَسہِ دِقت گژھان، پتہٕ چھِ پٮ۪وان اَسہِ مولوی انٕنۍ بیٚیو علاقو پٮ۪ٹھ، پتہٕ ییٚلہِ تحقیق کران، تِم آسان بدل فکرِ ہٕنٛدۍ مولوی صٲب۔ پتہٕ دپان، نہ حظ، ماہِ رمضانٕچ تراویح تہِ ما گٔے اوٗرۍ شاید، اس لیے کرو أسۍ احتیاط انشاءاللہ۔ اسہِ چھِ یِہُس تتہِ کینٛہہ بچہِ تیار تہِ، کیازِ اسہِ چھِ کینٛہہ بچہِ یِمن زٕ پار چھِ، ترٛےٚ پار چھِ، بلکہِ چھُ تتہِ اکھ بچہِ اسہِ، تٔمِس سۭتۍ چھُ مےٚ سخ لگاو، سُہ چھُ بچور عامہ بچہِ۔ تٔمۍ دوٚپ اوترٕ، مےٚ دوٚپُس، وَن سا، ژےٚ کوتاہ کوٚرُتھ یاد؟ دوٚپُن، مےٚ کٔر پارے عام سٲرٕے یاد، الحمدللہ۔ تُہۍ وٕچھِو، تِمن چھِ حوصلہٕ افزٲیی کرنٕچ ضروٗرت، تتھ چھِ سادنٕچ ضروٗرت، بیٚیہِ تھاوو پانہٕ ؤنۍ ماے محبت، اتحاد و اتفاق۔ بیٚیہِ چھُ یِہوٚے یہِ حدیث تھٲیزیو یاد، من سلم المسلمون من لسانہ و یدہ، لیکھُن گژھِ نہٕ تہِ، یتھ پتہٕ چھُ فانتم نادمین، پتہٕ چھُ انسان پچھتاوان، پتہٕ چھس مندچھ گژھان، واے مےٚ کیازِ لیچھاو۔ تہٕ بہٕ چھُس پننہِ طرفہٕ مبارک بٲدی، بہٕ چھُس پننہِ طرفہٕ وٕنکٮ۪ن پنٕنۍ اتھٕ تھوٚد تُلان تہٕ دعا کران حافظ صٲب سٕنٛدِس حقس اندر، کیازِ یہِ چھُ لۄکُٹ گوٚبُر، کیازِ سٲنۍ گوٚبٕرۍ تہِ چھِ امی عمرِ ہٕنٛدۍ۔ تِم چھِ وٕنہِ کُنہِ دۄہ 8 بجہِ تہِ نِندرِ وۄتھان اور کُنہِ جایہِ چھُنہٕ ٹس سے مس تہِ معاملہٕ آسان۔ اگر حافظ صٲبس کُنہِ ساتہٕ کانٛہہ غلطی گژھِ، یہِ تہِ چھُ لۄکُٹ، یہِ چھُ لۄکچہِ عمرِ ہُنٛد، یہِ چھُ لۄکُٹ گوٚبُر۔ اَسہِ پَزِ أمِس عزت کَرُن، حوصلہٕ افزٲیی کَرُن۔ رب العالمینَس منٛگو، رب کٔرِن اَہَنٛدٮ۪ن قدمَن رٲچھ، رب کٔرِن أمِس حفاظت، رب کٔرِن رٕژر عطا۔ تہٕ بیٚیہِ کَرو رب العالمینَس زارٕ پار، پروردگارا، یُس تۄہہِ یہِ میٖڈیا تُہۍ وٕچھان چھِو، یَتھ اندر وٕنکٮ۪ن کلیدی کردار چھُ، تِم گٔے محترم غلام رسول صٲب۔ مےٚ چھُ یِمن سۭتۍ ذٲتی لگاو اکھ، محبت اکھ، یِہنٛدِس گرس سۭتۍ۔ رب العالمینس منٛگو، رب العالمین یِہنٛدِس خانس کر رٲچھ، یِہنٛدِس عیالس کر رٲچھ۔ پروردگارا، یِمن چھُ خوشی یِنہٕ واجِنۍ۔ رب العالمین تٔمِس کر ستر پوشی، پردٕ پوشی۔ رب العالمین تٔمِس کورِ کر رٲچھ۔ یِمن چھِ یہِ حظ یہِ گرس اندر کوٗر، ییٚمِس برچس یۄس یِمن چھِ گرٕ واجِنۍ، سۄ چھِ بنگلورٕچ۔ الحمدللہ، اَسہِ چھِ تَتھ گرس اندر تہِ یہِ حظ یہِ نعمت کٔرمٕژ تناول، أسۍ چھِ توٚت تہِ وٲتمٕتۍ۔ یہِ حظ یہِ تَتھ گرس اندر تہِ اللہ تعالیٰ ہن تِم آباد کٔرمٕتۍ دُنیٲوی طور۔ رب العالمینس منٛگو، رب العالمین یِمن چھُ خوشی ہُنٛد انتظار۔ رب العالمین یِمن کٔرۍزِ رٲچھ، ربا یِمن کٔرۍزِ حفاظت۔ رب العالمین بوزنہٕ پتہٕ دِ عمل کرنُک توفیق۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کٔرۍزِ رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله۔